ہتے نوش شرازا یتنے تم ترام ٹور پیالے نہیں مے دا بارڈر ماز بجے میت کالس اکنے اکھ ٹور پیال نہیں تم کے آسمانن کن زمینن کن پکنے تمس سلیم نی نوش ہن بمالون ہتے باروس کے ہے چھ تے تمے چھ یمن ہمسائن ات یلا آسنا سیم سالنات انمت پت بوگرائی یمن ہمسائن زینب جان ست بی فاطمہ جان ست تے چھ کرک نہ کام ژٕ توٗرۍ تِمنُک تورٕ خال کٔرِتھ دوٚپُکھ اَسہِ چھُنہٕ گرِ کانٛہہ ٹوٗرۍ پیالے اَنہِ بہٕ کَتے پَکناوہا مالیُن نہ بیٚیہِ کیاہ وَنکھ یی کوٚروٕ اَسہِ ہَشَن جایہِ بے قدرِ کوٚروٕ نہ روٗد اَسہِ ویلیُن کُنہِ جایہِ نہ روٗد کیٚنٛہہ ہتے وۄنۍ چھے أسے ہَشہِ ٹوٗرۍ پیال اَننہٕ خٲطرٕ وۄنۍ چھا أسی تُہۍ وَلے وَلے أسے وَلے وَلے بہٕ گژھٕ پانے وَلے بہٕ گژھٕ پانے مےٚ ووت اوٚکرَتھ واریاہ کال گژھنَسٕے بیٚیہِ بوزے بہٕ أکِس بیٚیہِ سٕنٛز اَپٲری خبر تہِ ہہ اَدٕ سا تہٕ بیٚہہ بہٕ نیرے دِتم کے ژھا مےٚ بے کاس نوتوانس خۄدا چے راچ کرنا کھٮ۪نہٕ بانس ہے تلے نظر دِیو ہتے السلام علیکم ہتو خاندارو حساب مکلے تو لالا تاے ہاے ہتے شیفنی چھ ہتے مے کریکہ لاش دیُت نیبرٕ کنۍ یہِ کتے چھے امریش پوری خاندار تے تمِس چھسا بہٕ کام کھوژان سُہ چھُ تیوٗت جہل یہِ وتم لشے بلاے اتہِ دِتو ٹورِ پیال مےٚ لگیو نِتھ نوش کران گرِ بیزتی کالے اوسو سیُن سوٗزمُت اتہِ دِتے ٹورِ پیال دوٚپ مےٚ حظ ییٚتہِ کیاہ مٲنٛزرا چھا تُہۍ چھِو آمٕتۍ مٲنٛزرس پٮ۪ٹھ گیونہِ کیاہ حظ دٔلیٖل تۄہہِ کیازِ تُلوٕ ییٚتہِ چُرِ گِش مےٚ نیُک چھُ شۄنگِتھ سُے وۄتھم سُہ نہ دی پتہٕ اکھ کٲم کرنہٕ یہے گیون واجن ہی چھکھ ہے کیاہ سا چھکھ ونان ہے بہٕ کِس گیون واجہِ سُہ ہوٚٹے نے روٗد وۄنۍ باے سٕنٛز دٔرے ہے میون حِساب مۄکلاے تو مےٚ کتہِ چھُ یِژٕ کتھٕ کرنہِ مۄکلاو سچ حِساب ٹورِ پیالے چھُ نیُمُت وۄنۍ کیاہ چھکھ نہٕ دِوان کِن لگیو نہٕ کھیوٚوُتھ ہتے بہٕ کڑے ہِڑِ والہِ پٮ۪ٹھ واپس ہے نہ حظ تہٕ کیُتھ ٹورِ پیال تۄہہِ چھُو حظ دٮ۪ماغ برابر سُہ اوسا مٲلۍ تھوٚمُت ییٚتہِ زیٖنِتھ اگر میون خانٛدار وٕچھُے ہے سۄے ترٛٹھ والی چوبَس سۭتۍ مےٚ کیاہ باسان چھُ نیُک شۄنگِتھ آمٕژ چھِ أسۍ خبر کَتہِ پٮ۪ٹھ نہ زانتھ تہٕ نہ کینٛہہ مےٚ وٕنۍ لگہِ ہا وٕنہِ اکوے ؤری خانٛدر کٔرمٕتِس گوٚو بہٕ کَتہِ زانکھ ییٚتِکۍ لُکھ تہٕ کُس ٹوٗرِ پیال ہے سدا دۄہ ووت اَتہِ ٹوٗرِ پیالس منٛدٕ چھنہٕ تہِ چھکھ نہٕ پتہٕ اَتہِ وَن تہٕ خانٛدارس دَپُس یہِ ٹوٗرِ پیال کَڑ پھٹوفٹ نہ تَتھ ژھو بوٗر تَلہٕ پٮ۪ٹھ شلکھ کرہو نہ حظ مےٚ تے گرِ عیال چھُ اَسہِ تہِ یہِ نیٚچِو أمِس ہے نیٚچی زٕ چھِ یہِ حظ کورِ زٕ چھِ ہاے مےٚ چھا پتہٕ تگان مےٚ چھُنہٕ گۄڈٕ یِمن شُرٮ۪ن ہُنٛد تہِ یاد روزان أمِس ہے کوٗر چھُ نیٚچوٗ تِمے آنٛگن واڑی پٮ۪ٹھ چھُ گژھان چنہٕ رٹنہِ یِمن ہے بِچارٮ۪ن ٹورِ پیال چھُ لگان ضروٗرت تلہٕ سا نیران أمِس خانٛدارس سُنٛد آسن ٹورِ پیالن مےٚ حظ ماس کھسہِ شاش تہِ ییٚتٮ۪ن ہے نہ حظ آنٹی جی یور نہ سا آو کٕہٕنۍ ٹورِ پیال ہٮ۪تھ نہ حظ أسۍ ہے بیوٗنہٕ چھِ اگر میٲنِس خانٛدارس آسہِ ہا کٲنٛسہِ دیُتمُت نہ حظ بہٕ یِمہٕ ہا نہ بہٕ تیٚلہِ گرے یِمہٕ ہا تُہُنٛد یور نہ سا دیُت آو کٕہٕنۍ نہ چھُ ییٚتہِ کٲنٛسہِ ہُنٛد ٹوٗرِ پیالے یہِ کیاہ سا چھُ ییٚتٮ۪ن اَسہِ مےٚ چھُنہ درٛوے خبر تِہُنٛدُے ما آسہِ گٔمٕژ تُہُنٛد زنان مٔہنیوٗ کانٛہہ توٗرۍ گٔژھِو حظ ییٚتہِ نہ سا چھُو کٕہٕنۍ ٹوٗرِ پیال ہے ژےٚ کیاہ وَ چھے مینٛگہٕ گٔمژٕ زیادٕ شہمہٕ تِنۍ گۄنہ تَلہٕ سا تیٚلہِ دِ ٹیلی فون نمبر وَلہٕ بہٕ کَرے تیٚلہِ فونے بٔلۍ کہِ زَن راے بروس کیاہ چھُ تیٚلہِ کَرٕہا بہٕ ٹیلی فون اگر بہٕ راوُس دِ سا جلدی پَہم تہٕ بہٕ نیرٕ بہٕ گژھٕ چٲنِس درٛوے سُنٛدُے گۄڈٕ چھُنہٕ مےٚ تَران فِکرِ یِمو کٔمِس دِتمٕتۍ یِم سالہٕ ناٹ ہے ییٚتہِ نَے پَنُن کانٛہہ یِمن ہمساین اوسا کھیوٚن ضروٗری بے گۄڈنِکۍ ژےٚ تِہِنٛدِس آنٛگنَس منٛز ژایَس ہے وۄنۍ کیاہ بہٕ لٔجِس شِتمَس وۄنۍ چھَنہٕ مےٚ پاے کینٛہہ وۄنۍ کُس گرٕ چھُ ییٚتے آسان بارٕنۍ زٕ نو بیٚہو سیوٚد اصل پٲٹھۍ بیٚہوان چھُ تتھ بیوٚن خبر یہِ کیاہ دٔلیٖل گٔمٕژ یتھ کٔشیٖر یتھے چھُ ژور گرٕ چھُ گژھان أکِس گرس نسا فون آو زارٮ۪تھ ٹیلے فون آو ایمرجنسی فون پیوٚو وٲتِتھ بہٕ وٕچھے گۄڈٕ کُس ہے یہِ چھُ فیروز صٲب اما أمِس کیاہ دٔلیٖل گٔے بہٕ تُلے گۄڈٕ فون ہیلو ہے زورٕ کر کتھ زورٕ ییٚتہِ چھُ گاڑِ شور ہیلو ہے ییٚتہِ چھا گۄڈٕ یتھ ٹاور یِوان ہیلو تھدِ پاون تھدِ پاون آز چھا أکیاہ آی ایس آی تۄہہِ چھُو نہ مےٚ وراے یِوان بتس شیرنہٕ کٲنٛسہِ سۄ اتارٹی نِیے مےٚ نۄشہٕ وۄنۍ چھُ وٕنکٮ۪ن فون کران ییٚتہِ شیر بتہٕ آز چھُ سا تولہٕ بیٚہہ دفتر کیاہ سا چھُ شور ووٚتھمُت خبر أمۍ ما ٹپکو نۄشی
ای چھ نہ من جہلس یمن لائن اکہ بہ نیرے گول وں یمن گھر والین نش تہ پتہ سیدے بہ گھرے یپار کیا سا یپار چھ برابر 5:30 بجیمژ بہ گژھ امس گھر وال سن گڈ دتم کے چھ مے بے کاس نوتوانس خدا چے راچ کرنا کھن بانس ہے تلائی نظر دیو ہتائی کیا دلیل خیرے تھی کیا ہوتی پیٹھ آئے گیون گیون یہ نا سا خاندر واندر کانس یہ دپان مے پنہ خاندار نے تلمت ٹینشن ثائس ہوت پیٹھ گیون گیون یہ سون یوت گھر تہ کت گھن تو گھن کت چھو تہ یور یہ بت وتھ ہے تلا سا کر ژھپ تو زانک نا مے بہ کس گیس تیش کیا چھ کھوتمت ژے کیا ون خاندارن کر یل نہ ژ خاندارن چھ پوشن لڑائی کرنس یل ژ تمہ ٹر ٹھائے ٹھائے پھس پٹٹس اردو پن کریا کت اتے کیا گیا کت ژے چھ نہ کت ژے چھ نہ کت تگن کرن او شوریومت چھک ژ کر تہ لگس ون تہ کام تہ کیا سا چھو کھسن ترام ٹور پہ لاکھ خوراسان ٹور پہ لاکھ تہ بیٚیہِ جہاز نام تم کر تہ لگس ون تتین جلدی جلدی وصول تہ بہ نیر مے چھ کام مے چھ گرکین بتہ شیرن کیاز یم چھ آز کن خیرات وارات دین ہے ژے مہ ہسا چھ باسان یہ چھ لالا جی کا کھل ہے بہ کڑو اندرا مہ پیٹھ مے ٹور پیل یم ہسا میانہ کور أنۍ مت اتھ ہسا لگہ اوترا 750 روپیہ أکس ٹور پیلس کلائے کرنس بیٚیہِ وس کھریس أکس شُرس تمس پے اتھ ٹور پیلس مز چایہ ٹور پیل تمس چھ ونس زنگہ نشان ہے سال ناٹے کھیو تم کیا مے اس گھر آلو مے آلو ست یار دود کور سال ناٹے چھ میانہ نوش سوزمت یمو شرو ہے اہن سا ٹور پیل زو مسا کا شاش تیت ہسا گچھ لڑائی ہے گو آز لالا جی کا کھال بیزار نہ پائے کنش تو نہ کھی ہے یہ سا چھ ٹور پیل یور نئے کن نہ زانو بہ تی تو نہ زان بہ چون نوش ہے تی آئی وہ ہشی کتھا پار پہ یور خوشکت پورس مز ہے اتھ آئی کلو میٹر ژور چھ مز باغ تو اس کیا یور سالس اس نے بنیادن وچمت سال ناٹ پھول اس کیا تہ سن زانت ہے ژے ہسا چھ کار گمت پریشان جمہ چھ تاپ دون دون ہوکھمت و یہ کت چھ خاندارن ہے گو آز لالا جی کا کھال بیزار نہ پائے کنش تو نہ کھی ہے یہ سا چھ ٹور پیل یور نہ آئی کن نہ زانو بہ تی تو نہ زان بہ چون نوش ہے تی آئی وہ ہشی کتھا پار پہ یور خوشکت پورس مز ہے اتھ آئی کلو میٹر ژور چھ مز باغ تو اس کیا یور سالس اس نے بنیادن وچمت سال ناٹ پھول اس کیا تہ سن زانت ہے ژے ہسا چھ کار گمت پریشان جمہ چھ تاپ دون دون ہوکھمت و یہ کت چھ خاندارن ہے تل سا نیر کھا وی یتن کن کہین مے حض یمن شرین فیس برن بہس دپان ون کیا کر یم چھ کاز تہ ژھن مت کڑت یہ نا سا چھ کہین ٹور پیل وور پیل بہ نا سا زانت گوڈنیتھ ون ژے خبر کتچ تہ بہ خبر کتک نیر سا ون ہسا وسنی پزار مے آس پن تفریق مے کیا بھر شہمت بایس یور امے میانہ نوش کتم ٹور پیل تھمت ام کمہ سوزمت یہ سیون تیل آخر کار ام مانس بہ امے موجود مے گھ مند چھاون مے گھ ٹوپ دن سما چھ مے پوشن بہ کر کام بہ گھ واپس نسا تتہ شور آس ووتمت یم کیا بہ کرن مے پھل ون یت بس خبر کہند اچان مے چھ پائی دپمے جی ویری جان آئے کھے ژور کوت آس وات مت مکلومت اس کھے دوا دت کن کہین مے باسان بت تم پی تم تور نیون ات ہوت یت یہ بے ابر اتھ آئی اتی شنائے گھان اتی آسان تاپ تو اتی ون گوس پیون کر یوتام یہ دوا گھا کامیاب اہن وچان چھ یت کیا گھان آز وہ ون تم بت چھ تور نیون کن یت کھین نایو جی تمو کتے مکلو مگر ایم ون مشتاق صاحبن دوپن ون چھن کہین پرواے یور انزو نہ بت وت کی ون دمو اس بیس سان پگہ تکیاز یت گو موسم خراب تم این وی یور بت کھین دوپن تی تھزو شیرت ویرت تو اس یمو اور بت کھین وا کت کھس یور ہتائی تتے ترومت آب یمو زمین والو تتے چھ گژھن لگے ونت تور بڑت ژ دِ نظر مے ہے چھن چاپن تہ ہسا چھن لنڈ تہ اکھ تی اتسا تو گو تیل ٹھیک یہ ون تم اکھ کت یہ اوس آمت چون بوے غلام محمد اوس آمت کیتھان چھ نے اونمت یہ کیا چھ یت نسن تہ مے لوگی نہ اتھے اتھ مے دوپ پتہ ما ونکھ تہ وچھ تہ کیا چھ
دپان اس یم یہان کیا تھامت راز جورا تور دوپمس نہ آج چھ تیز فرصت کی ون کورن زور تو مے دپس یین اور وشت تم تہ کیا باس پن مشورہ ہپر چھ کم چار تن پہ کت اس دون کیا تھان بہ اسس بیمار بیمار داری گیم ادہ ہو ادہ یہ تو وہ کرمس صحیح زور تم نہ